عٲرفو لد دِژ یتھ راحتس، دۄہراب ہورُکھ أچھو کِنۍ خوٗن۔ عٲرف چھُ ودان آسان، تِم چھِ ود ود کران دۄہس راتس آسان، تِمن چھُ گاش تہِ گژھان، تِمن چھِ پَے آسان۔ اَسہِ چھِ نظر آسان کبابس تہٕ رِستس پٮ۪ٹھ، اَسہِ چھِ نظر آسان حرام کٲری پٮ۪ٹھ، اَسہِ چھِ نظر آسان موبایلس پٮ۪ٹھ، اَسہِ چھِ نظر آسان کورِ پٮ۪ٹھ، اَسہِ چھِ ناجٲیز تعلقاتس پٮ۪ٹھ نظر آسان، اَسہِ چھِ دُنیہکٮ۪ن یِمن ناپایدار، یِمن عیٲشن پٮ۪ٹھ نظر آسان۔ عٲرفن چھِ نظر آسان تتھ دۄہس پٮ۪ٹھ، ییٚمہِ ساتہٕ انسانس موت چھُ یِوان، ٲس چھِ یَلَے آسان، باقٕے چھِ یِوان، تِم چھِ ٲس بنٛد تھاوان کٔرِتھ۔ عٲرفن چھِ نظر آسان تتھ دۄہس پٮ۪ٹھ، ییٚمہِ ساتہٕ غار چھِ یِوان، پلو چھِ نٮ۪بر کڑان، پتہٕ چھِ کفن لاگان۔ عٲرفن چھِ نظر آسان تتھ دۄہس پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ گرے چھُ وُنہِ دوٗر آو أکِس جایہِ، أہنٛدِ خٲطرٕ کھۄڈ کھننہٕ، أہنٛدِ خٲطرٕ قبر کھننہٕ، أہنٛدِ خٲطرٕ آیہِ لیٚد تیار کرنہٕ۔ عٲرفن چھِ اتھ دۄہس پٮ۪ٹھ نظر آسان، تِمن چھِ نِندٕر حرام گژھان، تِمن چھِنہٕ شٔنگِتھ ہٮ۪کان پتہٕ کِہیٖنۍ، تِمن چھِ براہ راست أتھۍ دۄہس پٮ۪ٹھ نظر آسان۔ تمہِ ساتہٕ تتھ دۄہس پٮ۪ٹھ ییٚلہِ تِمن قبرِ منٛز یِن تھاونہٕ، پٮ۪ٹھٕ یی لیٚد بنٛد کرنہٕ، یوں تو دنیا دیکھنے میں کس قدر حسین تھی، قبر میں جاتے ہی دنیا کی حقیقت کھل گئی۔ مےٚ ٲس گرل فرینڈ ونان، ببر ژےٚ برونٛٹھ، تٔمۍ کوٚر بیٚیِس سۭتۍ خانٛدر۔ مےٚ ٲسۍ دوس ونان کہِ اگر ژےٚ کینٛہہ آسی، أسۍ تہِ مرو۔ مےٚ اوس مول موج ونان، أسۍ ہٮ۪کو نہٕ چٲنۍ جُدٲیی برداشت کٔرِتھ۔ مےٚ اوس بوے تہٕ بیٚنہِ ونان کہِ اگر ژےٚ آسی کینٛہہ، ہم تجھ سے پہلے مر جائیں گے۔ سٲری چھِ اصل پٲٹھۍ، سٲری چھِ اصل پٲٹھۍ۔ اگر کانٛہہ موٗد، اگر کانٛہہ گُزریو، اگر کانٛہہ دفن کوٚرُکھ، سُہ کٔرٕکھ میٲنۍ ذات۔ یوں تو دنیا دیکھنے میں کس قدر حسین تھی، قبر میں جاتے ہی دنیا کی حقیقت کھل گئی۔